بچہِ یِیِو سٲلِم برونٛٹھ۔ ناظریٖن، یہِ چھُ مولوی عباسَس ییٚتہِ سکوٗل چَلان، اَسہِ چھِ تمام بَچہٕ یور آمٕتۍ أمۍ سٕنٛدِس قیادَس منٛز۔ تہٕ عباس صٲب، انصاری صٲب چھِ پَکناوان، جنازٕ پَکناونہٕ وٕنکیٚس یِوان۔ یہِ واتناونہٕ علمگیری بازار چوکَس منٛز، یہِ أمِس نماز جنازٕ کرنہٕ۔ تہٕ یہِ جلوٗس کِس صوٗرتَس منٛز یہِ واتناونہٕ یہِ علمگیری بازار۔ ناظریٖن، گُزریو مولانا عباس انصاری صٲب تہٕ أمِس آو وۄنۍ غسل وسل دِنہٕ۔ یہِ واتناونہٕ علمگیری بازار چوکَس منٛز، یہِ أمِس نماز جنازٕ کرنہٕ تہٕ قبرستان چھُ یِمن بابا مزار پٮ۪ٹھ۔ تہٕ أسۍ ژَٹو لایِو، أسۍ ہاوو بیٚیہِ تۄہہِ لایِو اَمہِ پَتہٕ، أسۍ نیرو وۄنۍ برٛونٛہہ کُنَتھ۔